السلام علیکُم، بہٕ چھَس کافتا جانَس لٔکٕر بیٚنہِ. سایمہ ہُنٛد راتھ وَنُن، تۄہہِ اوسوُ تٔمِس کوسچن کوٚرمُت کہِ أمِس تہٕ تٔمۍ سٕنٛدِس خانٛدارَس منٛز چھا پانہٕ ؤنۍ سورُے کینٛہہ ٹھیٖک. ییٖژ ہن کہِ ییٚلہِ میٛانہِ دِدی تٔمِس ٲس تِلپٔتِس کٔنۍ، ییٚلہِ میٛٲنۍ دِدی تَتہِ ٲس، سۄ گٔے دَہَن دۄہَن تور خٲطرٕ، تٔمِس کوٚرُن واریاہ زیادٕ دود. سۄ گٔے ہیوٚر خانٛدارَس، سۄ ٲس اَتہِ پَران، سۄ گٔے خانٛدارَس نِش، تٔمِس ووٚنُن خانٛدارَس مےٚ کوٚرُن تِلپٔتِس واریاہ زیادٕ دود، مےٚ نی ژٕ ہاسپِٹَل، مےٚ کٔر ژٕ تَتہِ ایڈمِٹ. سُہ خانٛدار ووٚتھُس تورٕ، ووٚننَس ژٕ کَر ییٚتٮ۪ن آٹوٗ، آٹوَس منٛز گژھ ژٕ. تٔمۍ ووٚن نہ راتھ، دوٚپُن یِمَن اوس پانہٕ ؤنۍ سورُے کینٛہہ ٹھیٖک. تٔمۍ کِتھ کٲٹھۍ ووٚن تیٚلہِ تٔمِس ژٕ کَر آٹوٗ، ژٕ گژھ آٹوَس منٛز. سۄ گٔے مجبوٗر، تٔمۍ کوٚر بٲیِس فون، سُہ گٔے تٔمۍ کوٚر سویٖٹی دِدی فون، دوٚپنَس ژٕ یہِ مےٚ گٲڑۍ ہٮ۪تھ، یِمو ووٚنُم ژٕ کَر آٹوٗ. تٔمۍ سٕنٛز موج چھےٚ نہ وَنان اَسہِ اوس واریاہ زیادٕ پانہٕ ؤنۍ اَصٕل. سۄے موج ٲس نہٕ تٔمِس دۄہَے پامہٕ دِوان، دَپان ٲسٕس چٲنۍ مٲج روٚن نہٕ بَتَے. سۄے موج ٲس أمِس پرٛٮ۪تھ دۄہ پامہٕ دِوان، تُہۍ چھُو شِکَسلَت، تُہنٛدٮ۪ن گَرِکٮ۪ن درٛاو نہٕ کِہیٖنۍ، تُہۍ چھُو شِکَسلَت، تُہۍ چھُو شِہِل پٔرِکۍ واتَل، تُہنٛدٮ۪و گَرِکٮ۪و روٚن نہٕ اَسہِ بَتَے. سۄے موج ٲسٕس پرٛٮ۪تھ دۄہ دِوان پامہٕ. میٛانہِ بیٚنہِ ییٚلہِ تِلپٔتِس دود کوٚرُن، أسۍ ٲسۍ تَتہِ سویٖٹی دِدی تہٕ بہٕ، تٔمِس کٔرٕن واریاہ زیادٕ پین، سۄ ٲس ہاسپِٹَل دۄن دۄہَن ٲس سۄ تَتہِ ایڈمِٹ. تٔمِس کوٚر زٲم فون، دوٚپنَس ژٕ کَتہِ چھَکھ. تٔمۍ ووٚنُس پنٛنی سَزرٕ بہٕ چھَس ہَسپَتالَس منٛز، مےٚ چھُ مطلب یِتھ کٲٹھۍ تِلپٔتِس کٲنۍ، بیٚیہِ چھُ مےٚ فیٹی لِوَر درٛاو مےٚ، بہٕ درٛایَس تہٕ بہٕ چھَس ییٚتی ہاسپِٹَل. تٔمۍ کوٚر پنٛنِس ییٚمِس بٲیِس فون، ووٚنُس تٔمِس چھِ یِتھ کٲٹھۍ. تٔمۍ سٕنٛدِس خانٛدارَس باسیٚو خبر کٔمۍ، أمِس چھِ أسۍ گَرٕ وَنان، یِمَس چھِ اَپُز وَنان. سُہ آو ژوٗرَن ہٕنٛدۍ پٲٹھۍ آو سُہ سون، أسۍ چھِ گَرِ مٔمی بہٕ تہٕ بایی بِہِتھ، سُہ آو ژوٗرَن ہٕنٛدۍ پٲٹھۍ سون، دوٚپُن کوثر جان کَتہِ چھِ؟ اَسہِ دوٚپُس سۄ چھِ ہَسپَتال. دوٚپُن بہٕ گژھٕ توٗرۍ وٕنکٮ۪نٕے. اَسہِ دوٚپُس أکِس مِنٹَس سۄ یی یور. تٔمِس گوٚو نہٕ بَروسہٕ کینٛہہ. سۄ ییٚلہِ دِدی تورٕ آیہِ، دوٚپُن مےٚ ہٲیِو رِپوٹ. اَسہِ ہٲیِس رِپوٹ، تٔمِس گوٚو نہٕ بَروسٕے. تٔمۍ دوٚپ دوٚپُن أسۍ گژھو واپَس اوٗرۍ ایمَرجَنسی ہاسپِٹَل، بہٕ کَرٕ تَتہِ پانَے چیٚک أمِس کیٛاہ چھُ. ییٚلہِ أسۍ تور گٔے، تِمو رٔٹ نہٕ تَتہِ سُہ کینٛہہ. تِمو دوٚپ ڈاکٹر چھُ گوٚمُت، تُہۍ نِہِو نہٕ اِسلام آباد. اَسہِ مون نہٕ تٔمِس اِسلام آباد وَسُن کینٛہہ. اَسہِ بوٗز وۄنۍ گژھِ مُشکِل، ہایے جی چھِ لٔکٕر چھِ، تٔمِس چھُ دۄد دیُن، أمِس گژھِ مُشکِل اَتہِ. دوٚپُن نہ تُہۍ ؤلِو نہٕ اِسلام آباد، بہٕ کَرٕ أمِس پنٛنیو أچھو ٹٮ۪سٹ. اَسہِ وٲج اِسلام آباد سۄ، تَتہِ دوٚپ ڈاکٹرن أمِس کیٛاہ چھُ. اَسہِ دوٚپُس أمِس درٛاے یِتھ کٔنۍ سٹون. دوٚپُن تۄہہِ کَرنٲیِو آسہِ ووٚتھُس اورٕ، دوٚپنَس أمِس کَرنٲو أسۍ بیٚیہِ یوٗ ایس جی، أسۍ وٕچھو أمِس کیٛاہ پرٛابلِم چھِ. ییٚلہِ أسۍ تور گٔے تَتہِ، ییٚلہِ ڈاکٹرن کوٚر تٔمِس یہِ ٹٮ۪سٹ، تٔمِس درٛاے تیٚلہِ پَتہٕ یِتھ کٔنۍ اَکھ درٛایَس نہٕ کینٛہہ، تٔمِس درٛاے ترٛےٚ تَتہِ کَنہِ آس پاس. ییٚلہِ تَمہِ پَتہٕ وٕچھ نہ، پَتہٕ گٔیَس بولتی بنٛد. وۄنۍ ییٚلہِ سۄ تَتہِ ٲس، وۄنۍ ٲس تٔمِس، وۄنۍ کوٚر تٔمۍ ڈاکٹرَس فون، دوٚپنَس مےٚ چھُ آپریشَن کَرُن، مےٚ چھُ تِلہٕ پَتہٕ کَڑُن. تَتہِ ووٚتھُس سُہ آسہِ، بیٚیہِ ووٚتھُس سُہ ہاش، دوٚپنَس کوثر جانہٕ تِلہٕ پوٚت چھُنہٕ ضروٗری کَڑُن کینٛہہ، گۄڈٕ گژھ ژٕ سالَس، ژٕ کیٛاہ سال کھیٚنہِ تِلہٕ پوٚت کھڑ ژٕ پَتہٕ. سۄے چھےٚ تٔمِس ہَش. تٔمۍ ووٚنُس نہ، دوٚپنَس گۄڈٕ گژھ ژٕ سال کھیٚنہِ، گۄڈٕ پَتہٕ کَر ژٕ تِلہٕ پوٚت. یِہوے ہمدردٔری چھِ، ہمدردی چھےٚ تِمَن. دَپان اوسُس سُہ آسہِ، بہٕ اوسُس نہ پرٛٮ۪تھ دۄہ وَنان چٲنۍ سایمہٕ ہٕنٛدیو گَرِکیو دیُت سایمہ ہَس پونٛسہٕ ژےٚ.